مولوی صٲبس چھِ ہنگہٕ منگے قلم چٔلۍ۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمت بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ سٲری زانوکھ مقبول بٲری، مہاجر اہلِ بیت بیٚیہِ انصار۔ یُتھ نہٕ مرزا جہلمی کری، یُتھ نہٕ علی مرزا کری متنفر صحابن نِش، یُتھ نہٕ جاوید غامدی کری متنفر صحابن نِش، یُتھ نہٕ بیٚیہِ کانٛہہ فکر صحابن ہُنٛد منکر بنایی۔ سٲری زانُکھ مقبول بٲری، مہاجر اہلِ بیت بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ عملی طور کمو ہوو دیٖن؟ مولوی صٲب۔ دوٚپُن دیٖنِ اسلامس تِہنٛزٕے یٲری، تِمنٕے ناو پیوٚو مذہب دار۔ دیٖنِ اسلامس تِہنٛزٕے یٲری، تِمنٕے ناو پیوٚو مذہب دار۔ کلمہ توحید ادٕ گوٚو جٲری، اصحاب سٲری سٲنۍ سردار۔ کلمہ توحید ادٕ گوٚو جٲری، اصحاب سٲری سٲنۍ سردار۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جمعہ کِس عظیم موقعس پٮ۪ٹھ چھِ مسلمان شوقہٕ سان، جذبہٕ سان، سٮ۪ٹھاہ تڑپ ہٲوِتھ اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ سُہ عظیم تہٕ ممتاز پیغام بوزنہٕ خٲطرٕ، ہیٚچھنہٕ خٲطرٕ، رب العالمین سٕنٛدِ مدتہٕ سۭتۍ ونن وٲلۍ تہٕ بوزن وٲلۍ عملہِ ہُنٛد جذبہٕ ہٮ۪تھ یہِ پیغام سماعت فرماونہٕ خٲطرٕ جامع اہل حدیث مسجد تقویٰ اچھہ بلس اندر حٲضِر سپٕدمٕتۍ، یُس پیغام ہر آن، ہر شان، ہر لحاظ قابل اتباع تہٕ قابل عمل۔ نماز، روزٕ، زکوٰۃ، حج، ارکان اسلام۔ امہِ بغٲر ہٮ۪کو نہٕ تصور کٔرِتھ بہٕ چھُس مسلمان۔ امہِ بغٲر ہٮ۪کو نہٕ دعویٰ کٔرِتھ بہٕ چھُس با ایمان۔ کیازِ دۄہا بنیو، عرض کوٚر أکۍ صاحبن انسٲنی شکلہِ منٛز یِتھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مشہور حدیث مبارک تہٕ مشہور راوی فاروق اعظم رضی اللہ تعالیٰ عنہ فرماوان، بینما نحن عند رسول اللہ صلی اللہ علیہ وسلم، دۄہا بنیو، أسۍ ٲسۍ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، اذ طلع علینا رجل، أتھۍ اندر گوٚو اکھ شخص ظٲہر، یُس شدید بیاض الثیاب، ییٚمِس سٮ۪ٹھاہ رٕتۍ سفید پلو ٲسۍ زیبِ تن، یُس لباس سفید رنگہٕ سۭتۍ اوس ملبوس، شدید سواد الشعر، ییٚمِس صاحبس کرٛہُن اوس مس، سٮ۪ٹھاہ اوس أمۍ سُنٛد مس چمکان، یہِ اوس کرٛہُن۔ لا نرى عليه أثر السفر۔ اسہِ وٕچھن والٮ۪ن آو نہٕ نظرِ أمِس چھِ سفرٕکۍ آثار، أمِس چھِ سفرٕچ تھکاوٹ۔ ولا نعرفه، نہ اوس اسہِ منٛز کانٛہہ أمِس صاحبس زانان۔ حتى جلس إلى رسول الله صلى الله عليه وسلم، اتے آو تہٕ تشریف تھووُن در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تشہدٕچ حالت کٔرٕن پیش۔ تشہد کِس حالتس اندر ٹھہریو، پنٕنۍ یِم اتھٕ زٕ تھٲیِن پننٮ۪ن فخذن پٮ۪ٹھ، رانن پٮ۪ٹھ، پنٕنۍ کوٹھۍ رلٲیِن محمد رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ۔ امہِ پتہٕ گوٚو عرض کران، اخبرني عن الإسلام، مےٚ دیٖتو اسلامس متعلق زانکٲری۔ اسلام کتھ حض ونان یا رسول اللہ صلی اللہ علیہ وسلم؟ تہٕ یورٕ چھِ جواب دِوان اسلامٕکۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ الإسلام أن تشهد۔ اسلام گوٚو گۄڈٕنیتھ ژٕ دِکھ گوٲہی، أن لا إله إلا الله، کٕہٕنۍ چھُنہٕ معبود برحق سوائے حضرت اللہ، وأن محمدا رسول الله، ژٕ دِکھ گوٲہی محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسول۔ اتھ چھِ ونان شہادتین۔ گوٚبرا تلہ پتھر بِہِو، بِہِو گوٚبرا۔ اتھ چھِ ونان شہادتین۔ کیٛاہ چھِس ونان؟ دۄن چیٖزن ہٕنٛز گوٲہی دِنۍ، رب العالمین سٕنٛدِ معبود برحق آسنٕچ، بیٚیہِ ٲخری پیغمبر جناب محمد رسول اللہ۔ عام چھِ ونان شہادت، مگر لفظ تھٲیزیو تُہۍ یاد، اتھ چھِ ونان شہادتین، دۄن چیٖزن ہٕنٛز گوٲہی۔ ییٚلہِ گوٲہی دِژ، امہِ پتہٕ وتقيم الصلاة، امہِ پتہٕ زندگی بھر پانٛژھ وقت نماز تھاوٕنۍ قٲیِم۔ یہِ گوٚو دوٚیِم رُکُن۔ ترٛیٚیِم، وتؤتي الزكاة، بیٚیہِ ؤریَس منٛز دیُن اَکہِ لٹہِ پننِس مالس، پننِس فصلس، پننِس اتھ آسوٗدٕ حٲلی، اتھ دیُن ؤریَس منٛز اَکہِ لٹہِ زکوٰۃ۔ وتصوم رمضان، بیٚیہِ ؤریَس منٛز تھاونہِ 29 دۄہ یا 30 دۄہ روزٕ۔ وتحج البيت إن استطعت إليه سبيلا، بیٚیہِ زندگی منٛز اَکہِ لٹہِ طاقت آسنہٕ پتہٕ زیارت بیت اللہ کرٕنۍ، مسجد حرام زیارت کرٕنۍ، حج کرُن، ارکان والٕنۍ نکھٕ، شرائط کرٕنۍ پوٗرٕ، واجبات کرٕنۍ پوٗرٕ، سنن کرٕنۍ پوٗرٕ۔ یہِ گوٚو اسلام۔ راوی کُس چھُ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرماوان، أسۍ گٔے حیران۔ حیران کمہِ سۭتۍ گٔے أسۍ؟ فعجبنا، أسۍ گٔے حیران۔ أن يسأل، یہِ شخص اوس کران پانے سوال۔ ییٚلہِ جواب اوس بوزان، پتہٕ اوس ونان، صدقت یا رسول اللہ، بہٕ چھُس تصدیق کران، یُس تۄہہِ جواب دیُتوٕ، یہِ چھُ سورُے برحق، یہِ چھُ سورُے پوٚز۔ أسۍ ٲسۍ دپان، سٲیِل چھُنہٕ امہِ انداز جواب دِوان، مگر أمِس سٲیِل سٕنٛدِس سوال کرنس تہٕ جواب بوزنس پٮ۪ٹھ گٔے أسۍ حیران۔ مجلس گٔے برخاست۔ امہِ پتہٕ گٔے اسہِ کُن مخاطب جناب محمد رسول اللہ، أتعرفه؟ تُہۍ چھِوُن یہِ زانان، یہِ کُس اوس آمُت سوال کرنہِ؟ أتعرفه؟ تۄہہِ چھا معلوم، یہِ کُس اوس آمُت سوال کرنہِ؟ اسہِ کیٛاہ کوٚر عرض؟ فقالوا يا رسول الله صلى الله عليه وسلم لا نعرفه، أسۍ چھِنہٕ یہِ زانان۔ رسول اللہ صلی اللہ علیہ وسلم چھُکھ یورٕ فرمان، أتاه جبريل، یہِ اوس آمُت انسٲنی شکلہِ اندر جبریل علیہ السلام۔ تۄہہِ سارنٕے آسہِ معلوم، جبریل کٔمسٕے شکلہِ منٛز اوس یِوان؟ أمِس اوس ناو دحیہ کلبی۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ عمومی طور اوس یِوان أکِس صحابی سٕنٛزِ شکلہِ منٛز، تٔمِس صحابیَس چھُ ناو دحیہ کلبی رضی اللہ تعالیٰ۔ اَمہِ ساتہٕ آو نہٕ یہِ أمۍ سٕنٛزِ شکلہِ منٛز تہِ، اَمہِ ساتہٕ آو یہِ اِنسٲنی شکلہِ منٛز، مگر أمِس صحابی سٕنٛزِ شکلہِ منٛز تہِ نہٕ۔ یہِ اوس آمُت جبریل علیہ السلام۔ کمہِ خٲطرٕ؟ تمہِ خٲطرٕ أسۍ چھِ آمٕتۍ جمعہ پرنہِ۔ یعلمکم دینکم۔ جبریل اوس آمُت تۄہہِ دیٖن ہیٚچھناونہِ۔ جبریل اوس آمُت یتھ اُمتس دیٖنٕچ زانکٲری دِنہٕ خٲطرٕ۔ وۄنۍ کیٛاہ چھُ اسلام؟ پانٛژن چیٖزن ہُنٛد مجموعہ۔ پانٛژن چیٖزن ہُنٛد مجموعہ۔ یتھ مولوی صٲبن ووٚن، دوٚپُن، ہیٚچھ یُس تس چھِ أسۍ ہیٚچھناوٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ اگر اَسہِ کانٛہہ سوال کرِ، اسلام کتھ چھِ ونان، أسۍ کیٛاہ ونو؟ پانٛژن چیٖزن چھُ ناو، ہیٚچھ یُس تس چھِ أسۍ ہیٚچھناوٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ کلمہ طیب کیٛاہ چھُ نوٗرٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ گۄڈٕ پانٛژھ چیٖز گٔے مُسلمٲنی۔ ییٚلہِ کلمہ طیب ہیوٚچھ، اَمہِ پتہٕ نماز پرسا، یہِ چھُ رُکنِ ثانی، گوٚو ترٛیٚیِم فرض رمضٲنی۔ خدمت تہِ کیٛاہ چھَن کٔرمٕژ، کِتھ پٲٹھۍ اوس مستوٗراتن ہیٚچھناوان تہٕ مردن ہیٚچھناوان۔ دَپان چھُکھ، نماز پرسا، یہِ چھُ رُکنِ ثانی، گوٚو ترٛیٚیِم فرض رمضٲنی۔ چھُ زکوٰۃ مالس امرِ سلطٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ چھُ زکوٰۃ مالس امرِ سلطٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ وُنہِ آیہِ ژورے، پتہٕ چھُس ونان، حج بیت اللہ حکمِ قرآنی، یس چھُ تتھ نکھوالٲنی۔ حج بیت اللہ حکمِ قرآنی، یس چھُ تتھ نکھوالٲنی۔ گۄنہو نِش سُے پاک سپدٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ گۄنہو نِش سُے پاک سپدٲنی، پانٛژھ چیٖز گٔے مُسلمٲنی۔ مبارک نمازِ گُزارس، مبارک روزدارس، مبارک زکوٰۃ ادا کرن وٲلِس، مبارک تُہنٛدِس عیالس، میٲنِس عیالس، ماہِ رمضانُک رٮ۪تھ روزدر پیش کرنس اندر، شبِ بیدٲری اندر، پنٕنۍ 5 یا 10 شب گُزارنس اندر، صدقے فطر ادا کرنس اندر، رمضان پتہٕ نماز جٲری تھاونس اندر، مبارک چٲنِس عیالس، مبارک اچھبل کِس مُسلمانس، مبارک سارنٕے کُٹہار کٮ۪ن مُسلمانن، مبارک سارنٕے برنگ کٮ۪ن مُسلمانن، مبارک سارنٕے گامہٕ کٮ۪ن مُسلمانن، قصبہٕ کٮ۪ن مُسلمانن۔ مگر گوٚبرو، مگر اچھبل کیو مُسلمانو، برنگ کیو، کُٹہار کیو مُسلمانو، دیٖن چھُنہٕ یُتُے یوت۔ اَمِکۍ چھُو پتہٕ لنجہِ، اَمِکۍ چھُو تقاضہٕ۔ تِم تقاضہٕ کٔرۍزیو برابر نکھوال پیش۔ کیازِ؟ قیامت گژھِ بپا۔ صحیح مسلم، راوی ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ژےٚ تہِ کَری کھڑا پروردگار، مےٚ تہِ کَرِ کھڑا پروردگار۔ مستوراتن تہِ کرِ کھڑا پروردگار، مردن تہِ کرِ کھڑا۔ إن الله عز وجل يكون يوم القيامة۔ أکِس بندس کُن گژھِ مخاطب پروردگار۔ سُہ آسہِ اچھِ بلُک، سُہ آسہِ کُٹہارُک، سُہ آسہِ برٛنٛگُک، سُہ آسہِ وِجبیارُک، سُہ آسہِ مٹنُک، سُہ آسہِ سرینگرُک، سُہ آسہِ عربُک، سُہ آسہِ کشمیرُک۔ إن الله عز وجل يقول يوم القيامة: يا ابن آدم، اے اولادِ آدم، اے جمعہ پرن والے، اے 29 دۄہن روزدر روزن والے، اے پننِس مالس پے پے حساب کٔرِتھ زکوٰۃ ادا کرن والے، مگر اکھ چیز چھُے قصوٗر، اکھ چیز چھے خٲمی روٗزمٕژ، کوتٲہی روٗزمٕژ، کمزوری روٗزمٕژ۔ يا ابن آدم، اے اولادِ آدم، مرضت فلم تعدني۔ رۄب چھُسی دپان، بہٕ اوسُس بیمار، مگر مےٚ آکھ نہٕ خبرے زانٛہہ۔ کرِ اچھِ بل کِس مسلمانس، مسجد تقواہس منٛز نماز پرن وٲلِس مسلمانس سوال۔ سوال کُس کرِ؟ پروردگار۔ ییٚلہِ رۄب کرِ سوال، کتھ ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ کتھ ہیٚکیٛاہ؟ يوم يقوم الروح والملائكة صفا لا يتكلمون إلا من أذن له الرحمن وقال صوابا۔ ییٚمہِ دۄہ صفن اندر آسن جبریل علیہ السلام، ملائکۃ المقربین۔ رۄب فرماوان، ملکن ہٕنٛدِس سردارس تہِ گژھِ نہٕ طاقت کتھ کرنُک، ملائکۃ المقربینن گژھِ نہٕ طاقت کتھ کرنُک، إلا من أذن له الرحمن، سُے یوت ہیٚکہِ کلام کٔرِتھ ییٚمِس اجازت دی پروردگار۔ وقال صوابا، ییٚمہِ زبٲنۍ پھورِ نہٕ پزرٕ بغٲر تتہِ کِہیٖنۍ۔ ییٚتہِ ہیٚککھ ژٕ مےٚ دھوکہٕ دِتھ، رۄب بچٲیِن، بہٕ ہیٚکے ژےٚ دھوکہٕ دِتھ چرب زبٲنی سۭتۍ، مگر یہِ چھُ سُہ دۄہ ییٚمہِ ساتہٕ نہٕ پزرٕ بغٲر کِہیٖنۍ پھورِ، ییٚلہِ اجازت دی کتھ کرنُک ذاتِ پاکِ حضرت اللہ۔ أمِس نماز گزارس تہٕ روزدارس کرِ گِلہٕ پروردگار، دپس، مرضت فلم تعدني، بہٕ اوسُس بٮ۪مار، مگر ژٕ چھُکھ نہٕ خبرِ آمُت۔ ییٚلہِ بندٕ بوزِ رۄبہٕ سُنٛد سوال، بندٕ کیٛاہ ونہِ؟ يا رب كيف أعودك وأنت رب العالمين۔ رۄبا سوالن کوٚرُس حیران، رۄبا سوالن کوٚرُس تعجبس اندر، رۄبا سوالن کوٚرُس پریشان۔ يا رب كيف أعودك وأنت رب العالمين۔ اے رۄبا، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ ژےٚ خبر ہٮ۪تھ؟ ژٕ چھُکھ رب العالمین، ژٕ چھُکھ بٮ۪مار پٮ۪نہٕ نِش پاک تہٕ منزہ، ژٕ چھُکھ کمزوری نِش پاک تہٕ منزہ، ژےٚ چھے نہٕ کمزوری گیراو کران۔ مگر ییٚمۍ سوالن کوٚرُس بہٕ پریشان۔ اے بندٕ، بہٕ اوسُس بٮ۪مار، ژےٚ چھَتھ نہٕ خبرٕے ہیٚژمٕژ مےٚ زانٛہہ۔ پروردگار، بہٕ کوٚرُس أمۍ سوالن پریشان، ژےٚ کِتھ پٲٹھۍ ہٮ۪مہٕ بہٕ خبر، ژٕ چھُکھ رب العالمین۔ گوٚبرو، مےٚ کُن تھٲیِو توجہ۔ یہِ چھُ جمعہ، اَتھ یُس کرِ ثواب، گژھٮ۪س پانس کٔرِو۔ تُہۍ مہٕ کٔرِو باقٕے تُکُن توجہ، تُہۍ تھٲیِو۔ فرماوان، بندٕ ییٚلہِ پریشان گژھِ سوال بوٗزِتھ تہٕ وۄنۍ دِیَس رۄب جواب۔ أما علمت أن عبدي فلانا مرض۔ تہٕ نماز گزار، ریش تھاون والیا، کلس پٮ۪ٹھ ٹوٗپۍ تھاون والیا، ہتا 29 دۄہن روزدر روزن والیا، أما علمت أن فلانا عبدي مرض۔ ژےٚ ٲسٕے نا پتہ میانہِ بستی اندر چھُ فلٲنۍ میون بندٕ بٮ۪مار، فلٲنۍ میٲنۍ بندی بٮ۪مار۔ ہمسایس گٔے 3 رٮ۪تھ بٮ۪مار، گامکِس گٔے 6 رٮ۪تھ بٮ۪مار، رشتہٕ دارس گوٚوُے ؤری بٮ۪مار۔ أما علمت أن فلانا عبدي مرض۔ ہتا اچھبل مسجد تقواہس اندر جمعہ پرن والیا، ژٕ اوسُکھ نہٕ أنٛدۍ پٔکِس نظرا دِوان، فلٲنِسے ووت 6 رٮ۪تھ بٮ۪مار، 4 رٮ۪تھ بٮ۪مار۔ سُہ ووت سُہ 4 رٮ۪تھ بٮ۪مار، مگر بہٕ چھُس نا بِزی۔ کیٛاہ چھُس؟ کِنہٕ اورٕ بِزی؟ بہٕ چھُس اورٕ بِزی۔ بہٕ کیٛاہ چھُس؟ شریعت چھُنہٕ یہِ مانان کینٛہہ، بہٕ چھُس۔ شریعت چھُ دپان، ادخلوا فی السلم کافۃ۔ ریش تھاونُے یوت گوٚو نہٕ اسلام، کلس پٮ۪ٹھ ٹوٗپۍ تھاونُے یوت گوٚو نہٕ اسلام۔ یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے تابعدارو، تیٚلہِ چھُو رب العالمینس نِش کامیاب، ییٚلہِ پوٗرٕ پوٗرٕ گٔژھِو اسلامس اندر داخل۔ کانٛہہ ہیٚکیٛاہ یہِ ؤنِتھ، بہٕ چھُسا زیادٕ بِزی کِنہٕ بِزی اوس زیادٕ ابا بکر صدیق رضی اللہ عنہ؟ گۄڈٕنیُک خلیفہ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ لیل و نہارس اندر دعوتس منٛز۔ امہِ پتہٕ بنیو مسلمانن ہُنٛد خلیفہ کُس بنیو؟ ابا بکر صدیق رضی اللہ عنہ۔ کٲنٛسہِ مسلمانس ہیٚکیٛاہ یہِ جسٹِفِکیشن ٲسِتھ، سُہ ونہِ، بہٕ چھُس زیادٕ بِزی، بہٕ چھُس زیادٕ دیٖنس منٛز آوُر، میانہِ کھۄتہٕ آوُر اوس نہٕ ابا بکر صدیق کینٛہہ رضی اللہ عنہ۔ زیادٕ اوسا دیٖنٕچ خدمت کران ابا بکر صدیق کِنہٕ بہٕ؟ ابا بکر۔ زیادٕ اوسا آوُر ابا بکر صدیق کِنہٕ بہٕ؟ ابا بکر صدیق رضی اللہ عنہ۔ مگر مسلم کی حدیث مبارک تہٕ یِہوٚے چھُ راوی ابو ہریرہ رضی اللہ عنہ۔ برٛٮ۪سوار چھا، جمعہ چھا، بۄدوار چھا، بوموار چھا، ژٔنٛدٕروار چھا، آتھوار چھا، بٹوار چھا؟ صحابن ہٕنٛز چھِ جماعت تہٕ واز پوٚر محمد۔ واز چھُ پران سوالیہ اندازس منٛز، چھُ سوال تہِ کران کانٛہہ عٲلِم پننٮ۪ن مُقتدین۔ تَمہِ ساتہٕ گژھِ نہٕ حد تک گژھُن۔ رسول اللہ صلی اللہ علیہ وسلم چھُ واز پران، امہِ دۄہ کیٛاہ چھُ واز پران؟ من اصبح منکم الیوم صائما۔ ؤتھِو سا تھوٚد، ؤتھِو سا تھوٚد، تۄہہِ نہٕ، یہِ چھُ ونان رسول اللہ۔ ؤنِو سا، کُس چھُ یِمو مُقتدیو اندر 1000 چھا، 2000 چھا، 400 چھا برونٛہہ کنہِ؟ ؤنِو، کُس چھُ آز یُس نفلی روزدار؟ یِم چھِنہٕ ماہِ رمضان چہِ روزٕ، یِم چھِ نفلی روزٕ۔ من اصبح منکم الیوم صائما۔ ؤتھِو تھوٚد، دِیِو میٲنِس سوالس جواب۔ کُس چھُ صحابو منٛز آز یُس نفلی روزٕ؟ قال ابو بکر انا۔ ابو بکر گوٚو کھڑا، دوٚپُن، بہٕ چھُس نفلی روزدار۔ ذہنس منٛز تھٲیزیو ژوروے سوال، ژور سوال۔ گۄڈٕنیُک سوال آو، کُس چھُ نفلی روزدار؟ کھڑا گوٚو ابا بکر صدیق رضی اللہ عنہ۔ فمن تبع منکم الیوم جنازۃ۔ دِیِو میٲنِس دوٚیمِس سوالس جواب، کٔمۍ چھِ آز کٲنٛسہِ مسلمان سٕنٛدِس جنازس اندر شمولیت کٔرمٕژ؟ روزدر تہِ اوس، بیٚیہِ چھَن کٔرمٕژ مسلمان سٕنٛدِس جنازس اندر شمولیت۔ کُس چھُ پوٚکمُت پتہٕ پتہٕ مسلمان سٕنٛدِس جنازس؟ کُس چھُ گوٚمُت مرگُزارس تام سۭتۍ؟ کُس چھُ گوٚمُت جنازٕ پرنس تام سۭتۍ؟ Busy, over busy. یُس جنازس تام سۭتۍ گژھِ، سُہ کوٗتاہ ثواب میلہِ؟ یُس مرگُزارس تام دفن گژھنس تام سۭتۍ گژھِ، تٔمِس کوٗتاہ ثواب میلہِ؟ گوٚو بہٕ تھاوان یاد، یِم میٲنۍ پٲٹھۍ وۄنۍ حُجرس کُن وٲتۍ، تِم تہِ تھاوان یاد۔ ثواب چھُ ضروٗرت، ضروٗرت چھُنہ؟ فرمووُکھ، یُس جنازس تام سۭتۍ گژھِ، تٔمۍ سٕنٛدِس نامۂ اعمالس چھُ اکہِ کوہِ احدُک ثواب۔ یُس دفن گژھنس تام روزس سۭتۍ، تٔمۍ سٕنٛدِس نامۂ اعمالس چھُ دۄن پہاڑن ہُنٛد ثواب۔ مگر کٲشرٮ۪و چھِ زیٖنمٕتۍ سٲری ثواب۔ وۄنۍ گژھِ نہٕ جنازس منٛز تہِ شٲمِل گژھُن، کیازِ وۄنۍ چھِ اور، وۄنۍ کیٛاہ چھِ؟ کُس سا چھُ گوٚمُت مسلمان سٕنٛدِس جنازس منٛز؟ قال ابو بکر۔ ابو بکر گوٚو کھڑا رضی اللہ تعالیٰ۔ بہٕ حض چھُس۔ گوٚو زٕ سوال۔ ترٛیٚیِم، فمن اطعم منکم الیوم مسکینا۔ ہسا کھڑا گٔژھِو، کٔمۍ چھُ از مسکیٖن کھیومُت؟ کٔمۍ چھُ از بۄچھِ ہیوٚت کھیومُت؟ کٔمۍ چھُ از پتھر پیومُت کھیومُت؟ کٔمۍ چھُ از لاچار کھیومُت؟ کٔمۍ چھُ از مسکیٖنس شکم پروری کٔرمٕژ؟ قال ابو بکر انا۔ ابو بکر گوٚو کھڑا، دوٚپُن، مےٚ چھُ مسکیٖن تہِ کھیومُت یا رسول اللہ صلی اللہ علیہ۔ گٔے ترٛےٚ سوال، ژوٗرِم۔ فمن عاد منکم الیوم مریضا۔ جمعہ پرن والیو، واز بوزن والیو، واز پرن والیو، اہل الحدیث حنفی بوے پننِس پانس ونن والیو، ؤلِو ہٮ۪مو پننِس وجوٗدس سام۔ یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ ژےٚ ما کوٚرمُت تِمن چیٖزن اسلام ناو، ژٕ ما یِمو حقوق انسانی نِش بیدارا؟ ژٕ ما مسلمانن ہٕنٛدۍ حقوق ڈاکہٕ زنی منٛز پیش کران؟ ژےٚ ما ہمساین، ژےٚ ما رشتہٕ دارن، ژےٚ ما بٮ۪مارن ہٕنٛدۍ حقوق کٔرمٕتۍ پامال؟ فمن عاد منکم الیوم مریضا۔ تلہ ؤتھِو صحابو اندر، میٲنِس سوالس دِیِو جواب، کُس گوٚمُت از بٮ۪مارس خبرِ؟ قال ابو بکر انا۔ ابو بکر گوٚو کھڑا، دوٚپُن، مےٚ چھِ یہِ عمل تہِ کٔرمٕژ یا رسول اللہ صلی اللہ علیہ۔ مولوی صٲبس چھِ ہنگہٕ منگے قلم چٔلِتھ۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمت بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ سٲری زانوکھ مقبول بٲری، مہاجر اہل بیت بیٚیہِ انصار۔ یُتھ نہٕ مرزا جہلمی کری، یُتھ نہٕ علی مرزا کری متنفر صحابن نِش، یُتھ نہٕ جاوید غامدی کری متنفر صحابن نِش، یُتھ نہٕ بیٚیہِ کانٛہہ فکر صحابن ہُنٛد منکر بنایی۔ سٲری زانُکھ مقبول بٲری، مہاجر اہل بیت بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ عملی طور کمو ہوو دیٖن؟ مولوی صٲب۔ دوٚپُن، دیٖنِ اسلامس تِہنٛزٕے یٲری، تِمنٕے ناو پیوٚو مذہب دار۔ دیٖنِ اسلامس تِہنٛزٕے یٲری، تِمنٕے ناو پیوٚو مذہب دار۔ کلمہ توحید ادٕ گوٚو جٲری، اصحاب سٲری سٲنۍ سردار۔ کلمہ توحید ادٕ گوٚو جٲری، اصحاب سٲری سٲنۍ سردار۔ ژور سوال تۄہہِ تھٲوِو ژوروَے یاد، انشاءاللہ۔ یُتھ تہِ ژوروٕنی سوالن گوٚو اَکوے صحابی جواب دِوان، ناو کیٛاہ چھُس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ فرموس، بوز وۄنۍ، یورٕ کُس دستار گوٚنٛڈُے محمد رسول اللہ صلی اللہ علیہ وسلم؟ ما اجتمعن فی امرئ الا دخل الجنۃ۔ یُس مسلمان یژھان بہٕ گژھٕ گژھُن داخل جنت، سُہ کٔرِن کوٗشِش، ییٚمۍ سٕنٛدِس نامہ اعمالس أکِس دۄہس منٛز یِم ژوروَے عملہٕ گژھن جمع۔ وعدٕ چھُس کران محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ سٕے کرِ داخل جنت پروردگار۔ نمازو سۭتۍ یوت چھُنہٕ جنت میلان، روزو سۭتۍ یوت چھُنہٕ جنت میلان، یوٚتام نہٕ أسۍ انسٲنی حقوق، مسلمانن ہٕنٛدۍ حقوق، بٮ۪مارن ہٕنٛدۍ حقوق، لاچارن ہٕنٛدۍ حقوق نکھٕ والن ہٕنٛدۍ بنو۔ تہٕ جمعہ پرن والیا، بٮ۪مار مٔشراون والیا، اما علمت ان عبدی فلان مرض۔ ژےٚ چھےٚ نا پتہ میانہِ بستی منٛز چھُ فلٲنۍ بٮ۪مار، میٲنِس رشتس منٛز چھُ فلٲنۍ بٮ۪مار، میانہِ ہمسایگی منٛز چھُ فلٲنۍ بٮ۪مار۔ أمۍ سٕے ووت 6 رٮ۪تھ بٮ۪مار، أمۍ سٕے ووت 4 رٮ۪تھ بٮ۪مار۔ دُکان تہِ ہٮ۪کہٕ نا أڑِس کٔرِتھ؟ تِم زینکھ نہٕ لچھ تہِ کرور۔ مگر اگر خبرِ گٔیاکھ، کیٛاہ زینکھ؟ اگر أمِس خبرِ گٔیاکھ، کیٛاہ زینکھ؟ فرماوان چھِ، فلم تعدہ، ژٕ چھُکھ نہٕ أمِس خبرِ گوٚمُت کینٛہہ، گِلہٕ کُس کرِ؟ گِلہٕ کُس کرِ؟ یُس نہٕ ہمسایس، یُس نہٕ بٮ۪مارس، یُس نہٕ رشتہٕ دارس خبرِ گوٚو، أمۍ سٕنٛدِ بدل کرٮ۪س گِلہٕ ذاتِ پاکہِ حضرت۔ وۄنۍ اگر خبرِ گژھِ، أما علمت أنك لو عدته۔ اگر اچھبلُک، پٹہارُک، برنگُک مسلمان، اگر أمِس بٮ۪مارس خبرِ گژھِ، رۄب وننس قیامت دۄہ، اگر ژٕ أمِس خبرِ گٔیا، لوجدتنی عندہ، ژٕ لبہن تتھنس پنُن پروردگار۔ رۄب ژھانڈنہِ چھُکھا درٛامُت؟ رۄب سٕنٛز معرفت حٲصِل کرنہِ چھُکھا درٛامُت؟ اگر یژھان چھُکھ بہٕ لبن رۄبا، رۄب چھُے دپان بٮ۪مارس گژھِ خبرِ، بٮ۪مارس نِش لبہن پروردگار۔ سُہ کیٛاہ گوٚو؟ میٲنۍ رحمت گژھی نٲزِل، میون مغفرت گژھی نٲزِل، میون کرم گژھی نٲزِل، میون مدد گژھی نٲزِل، میون فضل گژھی نٲزِل۔ اگر یژھان چھُکھ مےٚ گوٚژھ پننہِ رحمت سۭتۍ کرُن رۄب مالا مال، اگر یژھان چھُکھ مےٚ گوٚژھ پننہِ مغفرت سۭتۍ کرُن رۄب مالا مال، اگر یژھان چھُکھ مےٚ گوٚژھ برکت سۭتۍ کرُن رۄب مالا مال، گژھ بٮ۪مارس خبرِ، رحمت تہِ کری نٲزِل، برکت تہِ کری نٲزِل، مغفرت تہِ کری عطا ذاتِ پاکِ حضرت اللہ۔ مولوی صٲب دعا حض کٔرۍزِ، پوٚز، اَسہِ چھُ حق۔ مولوی صٲب بٮ۪مار دٲری حض دعا حض کٔرۍزِ حق۔ مولوی صٲب قرض دٲری حض دعا حض کٔرۍزِ حق۔ مولوی صٲب بیٚنہِ حض واژمٕژ، مولوی صٲب کورِ حض واژمٕژ، دعا حض کٔرۍزِ۔ مگر مولوی صٲب تہِ چھُ بشرٕے، ضروٗری چھُنہٕ مولوی صٲبُن پرٛٮ۪تھ دعا گژھِ قبوٗل۔ مُمکِن چھُ مولوی صٲب ہیٚکہِ نہٕ تِم شرائط پوٗرٕ کٔرِتھ، یِم شرائط دُعہٕچ قبوٗلیت خٲطرٕ بیان کٔرِ رۄبِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اگر ژٕ بٮ۪مارس خبرِ گژھکھ، یہِ گوٚو اکھ مولوی صٲب، یا میون الطاف صٲب یُس ییٚتہِ پرناوان چھُ، یا بیٛاکھ مولوی صٲب، تٔمِس وَنٮ۪کھ دُعا کٔرِو، کٔرِو دُعا۔ مگر اگر ژٕ بٮ۪مارس خبرِ گژھکھ تہٕ بوز حدیث مبارک، اَڑیو لیوٚکھ یہِ چھُ موقوف حدیث مبارک، اَڑیو لیوٚکھ یہِ چھُ مرفوع حدیث مبارک۔ تُہۍ چھِو علمہٕ وٲلۍ، جُمعس پٮ۪ٹھ چھُس نہٕ بہٕ زیادٕ علم وَنان، ییٚتہِ چھِ آسان مےٚ ہی طالبِ علم تہِ، بہٕ چھُس سادگی سان۔ موقوف گٔے سۄ رِوایت یۄس صحابیَس تام، مرفوع گٔے سۄ رِوایت یۄس واتان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَڑیو لیوٚکھ یہِ چھُ مرفوع، یعنی برابر چھس کوٚتام سند؟ جناب محمد رسول اللہ۔ اَڑیو لیوٚکھ أمِس اتھ رِوایتس متعلق، یہِ ہسا چھِ صحابیس تام۔ صحابی چھُ حضرت علی رضی اللہ تعالیٰ عنہ، مگر زیادٕ پہن چھِ نہ سا، یہِ چھُ مرفوع رِوایت۔ کیٛاہ چھِ؟ مرفوع رِوایت چھِ سنن ترمذیس اندر، کتاب الجنائزس اندر۔ راوی چھُ عبداللہ بن نافع رضی اللہ تعالیٰ عنہ عن علی، حضرت علی رضی اللہ تعالیٰ عنہ نِش کرن بیان، ما من رجل يعود مريضا ممسيا۔ وٕچھِو دیٖن کیٛاہ چھُ۔ یُس تۄہہِ منٛز شامن گژھِ پننِس بٮ۪مار ہمسایس، رشتہٕ دارس، یارس، دوستس خبرِ، کر گژھٮ۪س؟ اسلامن دیُت ٹائم۔ دوٚپُن، یا گٔژھۍ شامن، یا گٔژھۍ صبحس، دۄہلہِ تہِ ہٮ۪کو گٔژھِتھ۔ البتہ بہٕ چھُس تۄہہِ مسلہٕ سمجھاونٕچ کوٗشش کران۔ فرمووُکھ، یُس ما من رجل يعود ممسيا، کانٛہہ تہِ تۄہہِ منٛز یُس بٮ۪مارس خبرِ گژھِ شام وقتن، ییٚلہِ یہِ شامن چھُ خبرِ گژھان، أڑِس گھنٹس بیوٗٹھ، 10 منٹن بیوٗٹھ، 20 منٹن بیوٗٹھ، ییٖتِس کالس بٮ۪مار اوس اجازت دِوان۔ اگر بٮ۪مارس گژھِ چون زیادٕ بِہُن مُشکِل، تیٚلہِ گژھِ نہٕ بِہُن زیادس کالس۔ اگر بٮ۪مار آسہِ یژھان مولوی صٲب گوٚژھ گھنٹس مےٚ نِش بِہُن، تیٚلہِ ہیٚکہِ مولوی صٲب۔ اگر بٮ۪مارس آسہِ شدت، یہِ چھُ دپان مےٚ گٔژھِ نہٕ زیادٕ آسٕنۍ وٕنکیٚنس أنٛدۍ پٔکۍ کینٛہہ، تیٚلہِ پزِ عیادت کرن والٮ۪ن مختصر وقت گُزارُن۔ تہٕ یہِ چھُ ڈِپینڈنٹ اپان سچویشن۔ یہِ سچویشن کٔمِس آسہِ؟ بٮ۪مارس۔ تہٕ باقین تہِ گژھِ موقعہٕ دیُن۔ بعضے چھِ أسۍ سٲری بیہان تہٕ تتہِ چھِ گرٕ والٮ۪ن پریشٲنی گژھان، تہِ تہِ گژھِ نہٕ کرُن۔ 10 منٹ، 15 منٹ گُزٲرۍ تہٕ ووٚتھ تہٕ درٛاو۔ یُتھُے یہِ شامن گوٚو، الا خرج معه۔ یُتھُے یہِ وۄنۍ اتہِ 10 منٹہِ پتہٕ، 15 منٹہِ پتہٕ درٛاو، مگر أمِس سۭتۍ چھِ نیران، یُتھُے یہِ امہِ مجلس منٛز چھُ وۄتھان، 70,000 ملک، أمِس سۭتۍ چھِ وۄتھان 70,000 ملک۔ کۭتیاہ وۄتھان؟ 70,000 ملک۔ يستغفرون له حتى يصبح، يستغفرون له حتى يصبح۔ یِمن 70,000 چھِ اَکٲے کٲم صُبحس تام۔ یِمن 70,000 چھِ اَکٲے کٲم صُبحس تام۔ یُس یہِ خبرِ یِنہٕ وول اوس، یُس یہِ خبرِ گژھن وول اوس، أمۍ سٕنٛدِ خٲطرٕ کٔرِو مغفرتُک دُعا در دربارِ حضرت اللہ۔ مولوی صٲبس چھُکھ ونان، دُعا کر پوٚز، مگر اگر یژھان چھُکھ مےٚ گژھن کرٕنۍ پوٗرٕ راتس 70,000 ملک دُعا۔ کۭتیاہ؟ اللہ اکبر۔ کٲنٛسہِ چھا 70,000 جنازٕ پوٚرمُت؟ نہ، ییٚتہِ آسہِ نہٕ پوٚرمُت وُنہِ کٲنٛسہِ 70,000۔ مگر اگر یژھان چھُکھ مےٚ گژھن 70,000 ملک کرٕنۍ 12 گھنٹن دُعا، تیٚلہِ گٔژھۍ زِ أمِس ہمساے رشتہٕ دار بٮ۪مارس کر خبرِ شامن۔ شامن ییٚلہِ خبرِ گژھِ، صُبحس تام تھٲیی رۄبن کٔژ ملک؟ 70,000 ملک چانہِ مغفرت خٲطرٕ دُعا کرناون وٲلۍ۔ یُس وۄنۍ صُبحن گژھٮ۪س خبرِ، شام تام تھٲیہِ 70,000 ملک دُعایہِ مغفرت خٲطرٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر یِم عملہٕ چھِ اَسہِ مشرف گٔمٕژ۔ مشرف چھےٚ گٔمژٕ اور پٔتۍ۔ لفظ چھُس بہٕ آز بار بار کران استعمال۔ اور مےٚ نہٕ فرصت، مےٚ نہٕ فرصت کینٛہہ۔ مےٚ چھِ وۄنۍ بیٚنہِ تہِ خبر ہیٚنۍ۔ کتھ پٮ۪ٹھ؟ ماسہِ تہِ خبر ہیٚنۍ۔ کتھ پٮ۪ٹھ؟ فونس پٮ۪ٹھ۔ پۄپھِ تہِ خبر ہیٚنۍ۔ کتھ پٮ۪ٹھ؟ کیازِ؟ Over busy. کیازِ؟ Over busy. Nature. اسلام یہ نہیں مانے گا۔ اسلام یہ عذر قبول کرنے والا نہیں ہے۔ میں بزی تھا، میں اور بزی تھا۔ ادخلوا فی السلم كافة، فآت كل ذي حق حقه۔ پرٛٮ۪تھ کٲنٛسہِ حقدارس دِیِو پنُن حق، بیٚنٮ۪ن پنُن حق، باین پنُن حق، بٮ۪مارن پنُن حق، مسکیٖنن پنُن حق، ہمساین پنُن حق، رشتہٕ دارن پنُن حق۔ از چھُس بہٕ اکوے حق باونہِ آمُت، سُہ گوٚو بٮ۪مار مہٕ مٔشرٲیہوکھ، بٮ۪مار مہٕ مٔشرٲیہوکھ، بٮ۪مارن گٔژھِو خبرِ۔ اگر نہٕ گٔژھِو، بٮ۪مار بلہِ، بٮ۪مارس شفا سوزن وول ذاتِ پاکہِ حضرت اللہ۔ پروردگارا کر از بیمارن شفا۔ پروردگارا کر از بیمارن شفا۔ پروردگارا کر از بیمارن شفا۔ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ بچہِ بیمارن شفا، مرد بیمارن شفا، مستورات بیمارن شفا، جوان بیمارن شفا، ہسپتال کٮ۪ن بیمارن شفا، گرن منٛز یِم بر بستر تِمن شفا۔ آمین یا رب العالمین۔ مگر خبرِ گژھن وول چھُ زینان۔ وكان له خريف في الجنة۔ خبرِ گوٚکھ، تھوٚد ووٚتھُکھ، جنتس منٛز بنووُتھ پنُن جاے۔ جنتس منٛز بنووُتھ پنُن ٹھِکانہٕ۔ بٮ۪مارس خبرِ گژھن وول چھُ کتہِ دِوان پننہِ جایہِ پھیُر؟ جنتس منٛز۔ کتہِ دِوان پھیُر؟ جنتس منٛز۔ جنتس منٛز چھُس جاے تھاوان محفوظ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اوے ہووُکھ پننہِ سیرتِ مبارکہٕ سۭتۍ۔ مسلمان گٔے مسلمان۔ حق المسلم على المسلم ست، حق المسلم على المسلم خمس۔ بخاری مسلم کہِ حوالہٕ۔ مسلمانو، پتہ بیٚیِس مسلمان سٕنٛدۍ چھی شےٚ حق، پانٛژھ حق۔ کٔژ حق؟ شےٚ حق، پانٛژھ حق۔ پانٛژوے حق حوالہٕ زِ نکھٕ۔ اگر نہٕ وولُکھ عملہٕ نی یہِ مسلمان قیامت دۄہ۔ نماز نی ییٚمۍ سُنٛد حق باقٕے روٗدُے، روزٕ نی ییٚمۍ سُنٛد حق باقٕے روٗدُے، زکوٰۃ نی ییٚمۍ سُنٛد حق باقٕے روٗدُے، حج نی ییٚمۍ سُنٛد حق باقٕے روٗدُے۔ تٔمِس مسلمان بٲے سٕنٛدۍ پانٛژوے حقوٗق وٲلۍ زِ۔ پانٛژھ مۄکلہِ نٮ۪م نہٕ کینٛہہ، از چھُس بہٕ اکھ حق وننہِ آمُت۔ وعيادة المريض۔ ییٚلہِ مول، ییٚلہِ بوے، ییٚلہِ ہیہرٕ باب، ییٚلہِ ہشہِ موج، ییٚلہِ ہمساے، ییٚلہِ رشتہٕ دار، ییٚلہِ مسلمانو منٛز کانٛہہ پیٚیہِ بٮ۪مار، فرصت کٔرۍزِ۔ یہ نہیں چلے گا، میں اوور بزی، نہیں چلے گا۔ یہ نہیں چلے گا، میں بہت مشغول تھا۔ فرصت کٔرزِ، شام کٔرزِ، صبح کٔرزِ، دۄہل کٔرزِ، أمِس گٔژھزِ خبرِ، أمِس گٔژھزِ خبرِ۔ اگر نہٕ خبرِ گوٚوہس، حق روٗدُے باقٕے۔ ییٚلہِ قیامت گژھِ بپا، خبر وسیا یِمن بٮ۪مارن ہُنٛد حق نکھٕ۔ چٲنۍ تہٕ میٲنۍ عمل گٔژھ نہٕ یِم بٮ۪مار سٲرٕے نِنۍ، ژٕ تہٕ بہٕ گٔژھۍ نہٕ خٲلی روزٕنۍ۔ ژٕ تہٕ بہٕ گٔژھۍ نہٕ خٲلی روزٕنۍ۔ میانیو عزیزو، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تتہِ ٲسیا مسلمان خدمت گزار کم؟ تتہِ اوس سُہ تہِ صحابی ییٚمۍ رٮ۪تہٕ واد پنٕنۍ نِندٕر کٔر ترک۔ سُہ اوس بیٚہوان یہِ کہِ، یہِ چھُ حُجرس دروازٕ، یہِ چھُ مسجد دروازٕ۔ مثال، حُجرس دروازٕ، أتھۍ نٮ۪برٕ کنہِ اوس بیٚہوان ہُشیار، کر کرٮ۪م حُکم، آبہٕ نٲر پِلناوہا جناب محمد رسول اللہ، کر کرٮ۪م حُکم، مسواک پِلناوہا محمد رسول اللہ، کر کرٮ۪م حُکم، میٚژِ ٹُج پِلناوہا محمد رسول اللہ، کر کرٮ۪م حُکم، سۭتۍ نیرہا قضایہِ حاجت خٲطرٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ تِم ٲسۍ پننِس رہبر کامل صلی اللہ علیہ وسلم ژھاین تہٕ گرٛاین وٕچھان۔ سۄ جماعت ٲس الگ۔ یہِ اوس صحابی، أمۍ دوٚپ، بہٕ کرٕ ؤری واد وُنہِ نِندٕر، ژےٚ کٔرِتھ پانٛژھ شب وُنہِ چھُکھ نہٕ بسترٕے ترٛاوان، فجر ترٛووُتھ تنٕے پٮ۪ٹھ۔ ژٕ کیٛازِ نہٕ فجرس یِوان؟ نہ حض، 10 بجہِ کٔرِتھ۔ وۄنۍ چھُسا بہٕ ہُشیار گژھان، نِندٕر چھَنہٕ وُنہِ برابر گژھان۔ 10 شب کٔرۍ، مےٚ چھَنہٕ نِندٕر وُنہِ برابر گژھان۔ أمۍ گُزٲرۍ ؤری واد، رٮ۪تہٕ واد حُجرس نٮ۪برٕ کنہِ پنُن روتل، کر کرٮ۪م حُکم خدمت خٲطرٕ محمد رسول اللہ۔ مگر أتھۍ منٛز اوٚن مُقدرن اکھ یہوٗدی بچہِ تہِ خدمت خٲطرٕ۔ کان غلام یہودی یخدم النبی صلی اللہ علیہ وسلم۔ أتھۍ منٛز اوٚن اکھ بچہ، یہوٗدی بچہ مُقدرن، تہٕ یہِ تہِ ووت در خدمت محمد رسول اللہ۔ یہِ تہِ چھُ خدمت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ دۄہ گٔیا، ترٛےٚ دۄہ گٔیا، یہِ بچہِ گوٚو نہٕ حُجرِ مُبارکس منٛز یِنہٕ وول نظرِ۔ پرٛژھا، اَسہِ اوس بچہ اکھ یِوان خدمت کرنہِ، سُہ کتہِ؟ عرض آو کرنہٕ، مرض، سُہ حض بٮ۪مار یا رسول۔ سُہ حض، مگر چھُ یہوٗدۍ۔ کُس چھُ؟ فأتاه النبي صلى الله عليه وسلم يعوده۔ جماعت تُجِکھ صحابن ہٕنٛز سۭتۍ، دوٚپمَکھ، ؤلِو، أمِس بچس گژھِ خبرِ محمد رسول اللہ۔ ییٚلہِ بٮ۪مارس ٲسۍ خبرِ گژھان، تٔمِس ٲسۍ بیٚہوان شاندس پٮ۪ٹھ، پتہٕ ٲسِس یہِ دٔچھُن دستہِ مُبارک تھاوان ڈٮ۪کس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ از تہِ ہیٚکہِ تھٲوِتھ مولوی صٲب سُنتس پٮ۪ٹھ عمل کٔرِتھ۔ یُس بٮ۪مار آسہِ، أمِس تھاوو ڈٮ۪کس پٮ۪ٹھ دٔچھُن اَتھٕ، پتہٕ ٲسِس ستہِ لٹہِ پران۔ بیٚیہِ ٲسِس دُعا پرنہٕ برونٛٹھ گۄڈٕ ہمت دِوان۔ ییٚتہِ گٔے سٲری ڈاکٹر۔ مےٚ نہٕ پوٚرمُتُے میڈیکل، بہٕ تہِ وٕچھن نُسخہٕ۔ مےٚ سا دود چھُ خطرناک۔ خبر اللہ تعالیٰ چھُ بہتر۔ تہٕ خبرے گژھن واریاہ۔ ژےٚ کیٛاہ نُسخہٕ وٕچھُے؟ ژٕ کر دُعا در دربارِ حضرت، مہ بن ڈاکٹر، مہ بن ڈاکٹر۔ گۄڈٕ ٲسۍ ہمت دِوان أمِس بٮ۪مارس۔ دَپان ٲسِس، لا بأس طهور إن شاء الله۔ بٮ۪مارو، مہ بر غم۔ ژےٚ ہا کری امہِ بٮ۪مار روزنہٕ سۭتۍ گۄنہو نِش پاک و صاف ذاتِ پاکہِ۔ یِم خٲمی چھے گٔمژٕ، تِمن کری درگُزر، تِمن کری نامۂ اعمال منٛز دوٗر ذاتِ پاکہِ۔ مہ بر غم، جلد کری شفا یاب ذاتِ پاکہِ حضرت اللہ۔ بٮ۪مارس ٲسۍ تھاوان ڈٮ۪کس پٮ۪ٹھ دٔچھُن دستہِ مُبارک، لگہس پٮ۪ٹھ دستہِ مُبارک، یُس ریشمہِ کھۄتہٕ نرم اوس، ریشمہِ کھۄتہٕ۔ ییٚلہِ ڈٮ۪کس پٮ۪ٹھ آسہِ ہے بٮ۪مارس پٮ۪وان یہِ دستہِ مُبارک، اللہ، کشکس پٮ۪ٹھ بٮ۪مار، ییٚمِس ڈٮ۪کس پٮ۪ٹھ دستہِ مُبارک آسہِ تھاوان محمد رسول اللہ، فقعده عند رأسه، بٮ۪مارس ٲسۍ بیٚہوان کلہٕ کہِ طرفہٕ، کلس نِش ٲسِس بیٚہوان، پتہٕ ٲسۍ ستہِ لٹہِ پران، أسأل الله العظيم رب العرش العظيم أن يشفيك، أسأل الله العظيم رب العرش العظيم أن يشفيك۔ معنی کیٛاہ گوٚو؟ بہٕ چھُس چانہِ بدل سوال کران، دعا کران تھٔدِس تہٕ بٔڑِس پروردگارس۔ بہٕ چھُس چانہِ بدل زارٕ پارٕ کران عرشہِ وٲلِس پروردگارس، أن يشفيك، ییٚمِس بٮ۪مارس خبرِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس بٮ۪مارس بدل چھُس بہٕ تھٔدِس تہٕ بٔڑِس معبوٗدِ برحقس کران زارٕ پار، عرشِ مجیٖد کِس أمِس معبوٗدِ برحقس کران زارٕ پار، کرکھ نہٕ أمِس بٮ۪مارس شفا۔ دعا کُس اوس منٛگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ از تہِ ہٮ۪کو اتھ عمل کٔرِتھ۔ مگر یہِ چھُ یہوٗدی بچہِ بٮ۪مار، أمِس تہِ بیٖٹھۍ، فقعده عند رأسه، أمِس تہِ بیٖٹھۍ کلس نِش خبرِ ہٮ۪نہٕ وِزِ محمد رسول اللہ کلہٕ کہِ طرف۔ یہِ اوس نا یہوٗدۍ، أمِس ووٚنُکھ، گوٚبرا، بٮ۪مار چھُکھ۔ تیٚلہِ چھُ بہتر زانن، کر کری شفا، یِہوٚے بٮ۪مٲرۍ ما آسہِ ٲخری بٮ۪مٲرۍ؟ اللہ تعالیٰ چھُ بہتر زانان۔ وۄنۍ کیٛاہ چھِ کران محمد رسول اللہ صلی اللہ علیہ وسلم دعوت پہ؟ فقال له أسلم۔ أمِس یہوٗدی بچس دوٚپُکھ، بہٕ آسی خبرِ، کرکھ نا اسلام قبوٗل؟ پر کلمہٕ گوٚبُر، پر۔ تُہۍ تھٲیِو حدیث یاد۔ فنظر إلى أبيه۔ أمۍ بچہِ بٮ۪مارن دِژ پننِس مٲلۍ سٕنٛدِس رویس کُن نظرا۔ کیٛازِ؟ وهو عنده۔ ییٚلہِ بچہٕ آسہِ بٮ۪مار، مول کتہِ ژلہِ اورٕ یورٕ؟ سُہ یہوٗدی بچہٕ چھا، نصارا بچہٕ چھا، غٲر مسلم بچہٕ چھا، مسلمان بچہٕ چھا؟ پروردگار، یِمن بچہِ بٮ۪مار تِمن شفا، یِمن مٲلۍ مٲج بٮ۪مار تِمن شفا، یِمن گرِکۍ بٮ۪مار تِمن شفا۔ یہِ چھُنہٕ بچہٕ آسان بٮ۪مار، یہِ چھُ مول موج آسان بٮ۪مار۔ یہِ مول اوس یہوٗدی أمِس بچس برونٛہہ کنہِ، ییٚلہِ بچس دعوت اسلام دِژ محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ ترٲو مٲلۍ سٕنٛدِس رویس کُن نظرا۔ باجان، یہِ چھُ دعوت دِوان اسلامٕچ، کرا قبوٗل؟ دِل اوس أمِس مطمئن گوٚمُت، یہِ اوس نہٕ خدمتس منٛز یِوان، مگر وۄنۍ اوسُس روب کٔمۍ سُنٛد؟ مٲلۍ سُنٛد۔ مٲلِس کھوٗل سیٖنہٕ پروردگارن۔ مول چھُس ونان، أطع أبا القاسم، گوٚبرو مو لاگ ژیر۔ یہِ ابو القاسم صلی اللہ علیہ وسلم چھُے ونان، کر سُہ کلمہٕ قبوٗل۔ اللہ۔ بچن پوٚر، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ فخرج النبي صلى الله عليه وسلم مستبشرا۔ خوشی خوشی درٛاو امہِ گرِ واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ زبانِ نبوتس پٮ۪ٹھ چھِ الفاظ مبارک، الحمد لله الذي أنقذه من النار، الحمد لله الذي أنقذه من النار۔ شکر بنن میٲنِس معبوٗدِ برحقس، از بچو بیاکھ نفس از نارِ جہنم پروردگارن۔ یہِ گوٚو صحیح بخاری، صحیح مسلم، ابن ماجہ تُہۍ پٔرِو۔ یِم چھِ وُنہِ نٮ۪برٕے، وُنہِ چھِ صحنس منٛزٕے امہِ گرٕ کِس، أنٛدٕرۍ گٔے ودنٕچ آواز۔ واپس تہِ رویہِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، اما أنٛدرٕ کیازِ گٔے ودنٕچ آواز؟ عرض آو کرنہٕ، یُس بچہٕ تۄہہِ کلمہٕ پرنووُ، تٔمۍ سٕنٛدۍ روحن کوٚر پرواز۔ تٔمۍ سٕنٛدۍ روحن کوٚر پرواز۔ یہوٗدی بچس نہ نماز، نہ روزدٲری، نہ حج، نہ زکوٰۃ، نہ تلاوت، نہ صدقہٕ، نہ خیرات، نہ زکوٰۃ۔ مگر اللہ تعالیٰ گوس مہربان، کلمہٕ پرنہٕ پتہٕ گوس روح پرواز۔ یُتھُے نٮ۪برٕ کنہِ شش بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم، ابن ماجہ چھِ الفاظ، الحمد لله الذي أنقذه بي من النار۔ میانہِ دعوت تہٕ میانہِ خبرٕ سۭتۍ بچو از بیاکھ نفس جہنم کہِ نارٕ نِش پروردگارن۔ خبرِ گوس اسلام اوٚنُن یہودی بچو نارِ جہنم کہِ نارٕ نِش۔ مسلمانو، یہِ اسلام کٔرِو عملی طور ہاونٕچ کوٗشش۔ ییٚلہِ أسۍ عملی طور اسلام از تہِ ہاوو، از تہِ یی دٔدمٕتِس کِس باغس، مےٚ توٚگ نہٕ اسلام ہاوُن کینٛہہ۔ توٚگا؟ معاف کٔرۍزیو مےٚ، مےٚ توٚگ نہٕ اسلام ہاوُن۔ مےٚ ہوو اسلام شاید صرف لڑٲے تہٕ صیامس منٛز تہِ ژوٗ مسلمانو لڑٲے، شوالس منٛز تہِ ژوٗن لڑٲے، مسجدن منٛز تہِ لڑٲے، درسگاہن منٛز تہِ لڑٲے۔ لڑٲے کٔرِو بنٛد، أکِس اکھ بٔنِو شفیق، رفیق، مسلکی تضاد کٔرِو بنٛد۔ مسلمان بٔنِو پانہٕ ؤنۍ نم تہٕ أکِس اکھ یِیِو بکار، عیادت کٔرِو۔ اگر بٮ۪مار آسہِ تیوٗتاہ کمزور، فاینانشلی کٔرِہُس سپورٹ، فاینانشلی کٔرِہُس ڈکھ۔ یِہوٚے چھُ حقوق مسلم، یِم زن مسلمانس پٮ۪ٹھ چھِ عائد کرنہٕ آمٕتۍ۔ اگر از تہِ أسۍ بنو یُتھ اسلام ہاون وٲلۍ، نہیں ہے نا امید اقبال اپنی کشت و یاراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی۔ از تہِ یی دُنیا اسلام کہِ جنڈس تل کِنۍ۔ میٲنی چھِ رُکاوٹ، تِم چھِ مےٚ کُن وٕچھان، تِم چھِ دپان، یِم چھِنہٕ پننِس اسلامس پٮ۪ٹھ پانہٕ عمل کرن وٲلۍ۔ رُکاوٹ چھُس بہٕ۔ اگر أسۍ پنٕنۍ سپیڈ بریکر کرو ختم، از تہِ بنہِ دُنیا سورُے اسلام قبول کرن وول۔ مگر ؤلِو، حالہ کٔرِو تُہۍ پانہٕ ؤنۍ رشتہٕ مضبوٗط مستحکم کرنُک کردار پیش۔ یی چھُ جامع اہل حدیث مسجد تقویٰ پیغام۔ مسلمانن ہُنٛد رشتہٕ گژھِ نہٕ نفرتُک آسُن کینٛہہ، بغضُک آسُن کینٛہہ، حسدُک آسُن کینٛہہ، کینُک آسُن کینٛہہ۔ یورے گژھِ ہمساین اگر سپومس تہِ آسہِ، یورے گژھِ تٔمِس خبرِ۔ یی چھُ دیٖن، یی چھُ اسلام۔ وآخر دعوانا أن الحمد لله۔